سلام۔ علیک صلوات اللہ۔ سورُے گوٚو مےٚ لۄکچارس دوس مدے۔ یا رسول اللہ، سورُے گوٚو مےٚ لۄکچارس دوس مدے۔ مگر چھُس بہٕ انتظارس، بہٕ تہِ گژھٕ ہا مدیٖنس یا نبی۔ یا رسول سلام علیک یا حبیب۔ علیک صلوات۔ دل کی بہٕ باوٕ سینہٕ دٔدِ موٗد بہٕ ہا۔ دل کے بہٕ باوٕ سینہٕ مٕژرِتھ بہٕ وٕچھم حال حال بیمارس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ نبی سلام۔ علیک یا حبیب۔ علیک صلوات اللہ۔ پتہٕ لارٕ ہا بہٕ واوس، مےٚ تہِ نِتہٕ تورۍ مدیٖنہٕ۔ پتہٕ لارٕ ہا بہٕ آوس، مےٚ تہِ نِتہٕ تورۍ مدیٖنہٕ۔ وایہِ کارس گتھ بہٕ روضے آکس، بہٕ تہِ گژھٕ ہا مدیٖنس یا نبی۔ یا رسول سلام علیک یا حبیب۔ صلوات اللہ۔ کیا کہوں آقا میں کیا ہو، خادم احمد رضا۔ کیا کہوں آقا میں کیا ہو، خادم احمد رضا۔ خواجہ کے در کا گدا ہو اور سگِ غوث الوریٰ ہو یا نبی۔ علیک یا رسول سلام علیک۔ علیک صلوات اللہ علیک صلوات۔ اے خدا کے لاڈلے، پیارے پیارے رسول۔ سلامِ عاجزانہ کر قبول ساس بزنَے۔ سلام نے حض یک بار یا رسول اللہ ساس بزنَے۔ سلام نے حض یک بار وعلیکم کٔرِو از پھۄلن گُل۔ پروردگارا، سٲنِس نارس گُلزار، یتھ جماعتس یٲرے، یا اللہ، حٲضرن کر یٲرے، عیال بارن یٲرے، آقا از کر غمو منٛز آزاد، از کر پریشانیو منٛز آزاد۔ خدایا، یِنہٕ والیو مصیبتو نِش نجات، یتھ علاقس یٲری، یا اللہ، یتھ جماعتس یٲری، یوٚت یِوَن وٲلۍ آباد، از کورِ مالٮ۪ن پردٕ پوشے، عیال بارن کر یٲری۔ یا اللہ، یِم غمو ؤلمٕتۍ، تِم کرُکھ غمو منٛز آزاد۔ یِم بیمار، تِمن شفا۔ یِم در مجلس بیمار، تِمن شفا۔ آقا، اسہِ حٲضرو منٛز یُس بیمار، تس شفا۔ سانٮ۪ن روحٲنی جسمٲنی مرضن شفا۔ یارو دوستو محبو منٛز یُس تہِ بیمار، تِمن شفا۔ آقا، یِم گرن منٛز بیمار، تِمن شفا۔ یا اللہ، اکھ بیٚنہِ چھِ بیمار، پروردگارا، وسیلن مے فاطمۃ الزہرا رضی اللہ عنہا تنی پاس تٔمِس بیٚنہِ شفا۔ عالم کٮ۪ن بیمارن شفا۔ یا اللہ، یِم تہِ بیمار، تِمن شفا۔ یِم قرض دار، تِمن قرضس ادا۔ خدایا، از غریبن یٲری، یوٚت یِوَن والٮ۪ن یٲری۔ یا اللہ، یِم دارالعلوم شاہ ہمدانس لول برن، تِہنٛدٮ۪ن گرن بر لول۔ یِم